السلام علیکم۔ شیٚیمہِ جمٲژ باپتھ کٲشُر۔ گوٚبرو، عنوان چھُ پرٛونٛسہٕ پٮ۪ٹھ چِٹھۍ۔ گوٚبرو، اَتھ کٔرۍ اَسہِ ترٛےٚ سوال، ترٛٮ۪ن سوالَن تامَتھ مۄکلو اَسہِ، اَسہِ پوٚر تہِ یہِ سبق۔ آز چھِ أسۍ ژوٗرِم سوال کَرُن۔ صفحہ نمبر چھُ 52۔ گوٚبرو، کٔڑِو پَنٕنۍ نوٹ بُک تہٕ اَسہِ چھُ آز ژوٗرِم کوسچن کَرُن تہٕ تُہۍ لیکھِو یہِ، زِٹھِس بٲیِس لیکھِو چِٹھۍ۔ تَتھ منٛز بٲیِو تٔمِس ایٚکسکرشنُک مۄختصر حال۔ یہِ چھِ چِٹھۍ لیکھٕنۍ اَسہِ زِٹھِس بٲیِس۔ تہٕ کٔڑِو تُہۍ پَنٕنۍ نوٹ بُک تہٕ بیٚیہِ کٔڑِو قلم تہٕ بَس لیکھِو یہِ چِٹھۍ۔ چوگل، 18 مئی 2021۔ ٹاٹھہِ بٲے جان، وُمید چھم وارے آسکھ۔ اوترٕ گوس بہٕ پننِس سکوٗلس سۭتۍ گُلمرگ ایٚکسکرشن۔ ژےٚ ٲسی پتہٕے زِ مےٚ کوتاہ شوق اوس اور گژھنُک۔ بہٕ لوٚگُس کالہٕ پٮ۪ٹھَے گُلمرگہِ ہٕنٛدۍ خاب وٕچھنہِ۔ صُبحَس درٛاے أسۍ 7 بجہِ۔ گاڑِ منٛز بِہِتھ وٕچھ مےٚ وَتہِ وَتہِ تِم واریاہ جاے، یِم نہٕ مےٚ اَمہِ برٛونٛہہ زانٛہہ تہِ وٕچھمَژٕ آسہٕ۔ لگ بگ وٲتۍ أسۍ 11 بجے گُلمرگہِ وادی منٛز۔ گاڑِ منٛز ؤسِتھ کوٚر مےٚ پننٮ۪ن دوستن سۭتۍ گۄڈٕ اَتھ سٲرسٕے وادی یہِ کھُلہٕ پٲٹھۍ چکرا۔ بَڑٕ مَزٕ آو چکر کرنَس۔ ہورٕ یور ہورٕ یور پھیٖرِتھ تھوٗرِتھ کھیوٚو اَسہِ أکِس کۄلہِ نزدیٖک بَتہٕ۔ تہٕ بَتہٕ کھٮ۪تھ لٔگۍ أسۍ جنٛگلَس کُن چکرا کرنہِ۔ پٔزۍ پٲٹھۍ چھِ یہِ وادی قۄدرتن اکھ مٲرۍ مٔنٛز جاے بنٲومٕژ۔ یِتھ کٔنۍ جنٛگل تہٕ گھٔنۍ جنٛگل، اَتِکۍ گھٔنۍ جنٛگل تہٕ شیٖنہٕ تینتالہِ چھِ پٔزی پٲٹھۍ وٕچھِنۍ لایق۔ یہِ وٕچھِتھ گٔے أسۍ پتہٕ گنڈولا چھنہٕ، مگر أسۍ ہیٚکۍ نہٕ اَتھ سوارِ وٕچھِتھ، تِکیٛازِ وق اوس ژیر گوٚمُت تہٕ گرٕ واتُن تہِ اوس ضروٗری۔ ٲخرس پٮ۪ٹھ کھٔتۍ أسۍ 5 بجے گاڑِ۔ گاڑِ ٲس وۄنۍ سٮ۪ٹھاہ رفتارس منٛز پکان تہٕ وَتہِ پیوٚو نہٕ کُنہِ جایہِ ٹھٔہرُن تہٕ رٲژ ہٕنٛز 8:30 بجے وٲتۍ أسۍ بیٚیہِ گرٕ واپس۔ کُلہم پٲٹھۍ آو ایٚکسکرشنس واریاہ مَزٕ تہٕ یہِ دۄہ روٗز ہمیشہٕ میٲنِس یاد وُترس منٛز۔ مےٚ چھِ وۄمید، یہِ مۄختصر حال بوٗزِتھ ٲسی ژےٚ نہٕ دِلن اور گژھنہٕ خٲطرٕ۔ مےٚ مۄختصر حال بوٗزِتھ ٲسی ژےٚ تہِ دِلن اور گژھنہٕ خٲطرٕ وۄٹھ ہِش کٔڑمٕژ۔ چوٗنٛکہِ چون کونٛس بوے، چون کونٛس بوے، الف، بے، جیم، باقی والسلام بیٹا۔